شۄنٛگنہٕ وِزِ چھِ یِوان ترٛےٚ گنٛڈ ترٛاونہٕ چانہِ تہٕ میانہِ گردنہِ۔ ترٛاوَن وول چھُ شیطان۔ ترٛاوَن وول کُس چھُ؟ شیطان۔ ییٚلہِ وۄنۍ ژٕ بیدار گوکھ، ژٕ گوکھ بیدار تہٕ پوٚرُتھ الحمد للہ الذی احیانا بعد ما اماتنا و الیہ النشور۔ گۄڈٕنیُک گنٛڈ آو مٕژرَنہٕ۔ کیٛاہ آو مٕژرَنہٕ؟ گۄڈٕنیُک گنٛڈ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ ژٕ وضوٗ گوکھ کران، کیٛاہ گوکھ کران؟ بیٛاکھ گنٛڈ تہِ آو مٕژرَنہٕ۔ اَمہِ پتہٕ ییٚلہِ ژےٚ صُبحٕچ نٮ۪ماز پٔرٕتھ، بیٛاکھ گنٛڈ تہِ آو مٕژرَنہٕ۔ ترٛٮ۪شوَے گنٛڈو نِش کوٚرُکھ آزاد پروردگارن۔ مگر فرماوان، یُس میون اُمتی آفتاب کھسنس تام بسترس اندرٕے چھُ بیہان، اکھ چھِس یِم ترٛٮ۪شوَے گنٛڈ روزان۔